اگرے اَسہِ کُنہِ چیٖزس ناو تھوٚو، کٲنٛسہِ ؤلی سٕنٛدِس ناوس پٮ۪ٹھ، اگر سُہ چھُ شرک، کیٛاہ تیٚلہِ ما چھُ یہِ تہِ شرک اگر مقام ابراہیمس ناو تھاونہٕ آو ابراہیمس پٮ۪ٹھ؟ اگر کُنہِ جایہِ کانٛہہ ؤلی چھُ ٹھہریومُت، اگر کُنہِ جایہِ کانٛہہ ؤلی چھُ ٹھہریومُت، اتھ جایہِ آیہِ مسجد بناونہٕ، دوٚپُکھ، یہِ چھُ ؤلی سُنٛد پاے، یہِ گژھِ نہٕ ضایع گژھُن کینٛہہ، یہِ گژھِ محفوٗظ روزُن۔ ژٕ اگر یہِ کُفر، شرک تہٕ بدعت چھُکھ ونان، مگر تِمن دۄن پہاڑین مُتعلق کیٛاہ چھُکھ ونان؟ یتھ قرآنن ووٚن، "إن الصفا والمروة من شعائر الله"، صفا تہٕ مروہ چھِ خدایہِ سٕنٛدیو نِشانو منٛز زٕ نِشانہٕ۔ وَن تَتھ پٮ۪ٹھ کیٛاہ چھُ گوٚمُت؟ وَن صفا تہٕ مروہ چھِ کیٛاہ؟ تَتھ پٮ۪ٹھ کھٔژ ہاجرہ علیہ السلام۔ ہاجرہ علیہ السلام یان تَتھ پٮ۪ٹھ کھٔژ، رۄبَن دوٚپ، یِم دۄشوَے گژھن روزٕنۍ محفوٗظ۔ ہاجرہ علیہ السلام ٲس نہٕ نبی کینٛہہ، سۄ ٲس نبی سٕنٛز موج، اسماعیل علیہ السلام سٕنٛز، تہٕ بیٚیہِ ٲس أکِس نبی سٕنٛز خاندارِنۍ، گرٕ واجِنۍ۔ ابراہیم علیہ السلام سٕنٛز کیٛاہ ٲس؟ ہاجرہ علیہ السلام واتہِ ابراہیم علیہ السلامس خاندارِنۍ، اسماعیل علیہ السلامس۔ گوٚو ہاجرہ علیہ السلام چھُ أکِس نبی سٕنٛز خاندارِنۍ تہٕ بیٚیِس نبی سٕنٛز۔ یہِ کھٔژ دۄن پہاڑین پٮ۪ٹھ، صفاہس تہٕ مروہس پٮ۪ٹھ۔ رۄبن تھوٚو یہِ محفوٗظ، دوٚپُن، اتھ پٮ۪ٹھ کھٔژ ہاجرہ۔ "إن الصفا والمروة من شعائر الله"، یِم دۄشوَے چھِ خدایہِ سٕنٛدیو نِشانو منٛزٕ۔ تۄہہِ چھُوا میٲنۍ کتھ فِکرِ تران؟ اگر تُہۍ تِمن مقامن چھِو ونان، یِم مقام ہٮ۪کو نہٕ محفوٗظٕے تھٲیِتھ، یہِ چھُ کُفر، شرک، بدعت۔ مگر حجس دوران چھِ ژےٚ یِمے ارکان، یِمے چھِ ژےٚ فرض بنان۔ یِمن مقامن ہٕنٛز زیارت کرٕنۍ کیٛاہ چھے بنان ژےٚ؟ ژٕ گژھہکھ نہٕ صفا مروہ، ژٕ پرہکھ نہٕ کعبہ اتھ، کیٛاہ چھِ اتھ ونان، مقام ابراہیمس نِش نماز، مگر حجی گوٚوُے ختم، حجی گوٚوُے ضایع، اگر ژٕ یِم زام نہٕ کٔرِتھ۔ گوٚو رۄبن کمہِ آیہِ تھٲے محفوٗظ؟ دوٚپُن، یِم بناوکھ بہٕ حجٕکۍ ارکان۔ اگر ژٕ ییٚتہِ کرکھ انکار کٲنٛسہِ ؤلی سٕنٛدِس مقامس، مگر ییٚلہِ عرب واتکھ، ییٚلہِ تتھ جایہِ واتکھ، تتہِ چلی نہٕ انکار کرُن۔ اگر تتہِ کوٚرُتھ انکار، حج گوٚو ضایع۔ یہِ چھُسے بہٕ چیلنج ژےٚ، چیلنج اکھ کران ژےٚ۔ اگر ژےٚ اتھ سوالس جواب چھُے، وَن تہِ، بہٕ چھُسے ییٚتٮ۪ن برونٛہہ کنہِ کھڑا۔ اگر ژٕ تِمن سارنٕے مقامن کُفر تہٕ شرکس سۭتۍ منسوٗخ چھُکھ کران، ہُم گرٕ والٮ۪ن ہٕنٛز آیتہٕ چھُکھ، بُتن ہٕنٛز آیتہٕ چھُکھ انان تہٕ یِمن چیٖزن پٮ۪ٹھ چھُکھ کھوژان، یِمن پٮ۪ٹھ چھُکھ چسپاں کرنٕچ کوٗشش کران، مگر مےٚ وَن تِمن اگر 360 کنہِ نٮ۪بر کڑنہٕ آیہِ، تتہِ آسہٕ بیٚیہِ تہِ زٕ کنہِ، تِم کیٛازِ آیہِ نہٕ نٮ۪بر کڑنہٕ؟ تِم کیٛازِ آیہِ برقرار تھاونہٕ؟ گوٚو، ہُم کنہِ تہٕ یِم کنہِ گژھن برابر۔ ییٚلہِ نہٕ تِم کنہِ تہٕ یِم کنہِ برابر گژھن، وۄنۍ کِتھ پٲٹھۍ ہٮ۪کن ہُم کٲفرن ہٕنٛدۍ بُت تہٕ ؤلی خدا برابر گٔژھِتھ؟ الله أكبر كبيرا۔ نہ، یہِ چھُ تیوٗتاہ وسیع موضوع۔ مگر کیٛاہ کرو؟ اَسہِ پوٚرُے نہٕ۔ اَسہِ پوٚرُے نہٕ۔ اَسہِ ووٚن صرف یُتُے، ہُم تہِ چھِ پران قرآن۔ ہے، یِم تہِ پران قرآن۔ ترٛٹھ چھا؟ یِم چھِنا، یہِ چھُنا قرآن؟ یہِ چھُنا قرآن؟ یہِ چھُنہٕ ژےٚ باسان قرآن کینٛہہ؟ اگر یہِ کُفر، شرک، بدعت آسہِ ہے، قرآن مجید کوٚر نٲزِل سورُے کٔمۍ؟ خداوندِ کریٖمن۔ مگر اتھ منٛز آیہِ الگ الگ سوٗرٕ گنٛڈنہٕ، سورہ شریف الگ الگ گنٛڈنہٕ۔ أکِس سورہ شریفس آو ناو تھاونہٕ سورۃ البقرہ۔ سورۃ البقرہ کیٛاہ گٔے؟ گاو، گاو ہٕنٛز سورہ۔ یہِ ما گوٚو شرک؟ مسجد تھوٚوُکھ ناو مسجد غوث الاعظم، یہِ گوٚو شرک۔ مگر ییٚتہِ تھوٚو رۄبن ناو سورہ شریفس کیٛاہ؟ سورۃ البقرہ، گاو ہُنٛد سورہ، یہِ ما گوٚو شرک؟ کُس پروپوگنڈا چھُ ژےٚ کوٚرمُت ییٚتہِ؟ کُس توحیٖدا چھُکھ وَنان ژٕ؟ مسجد ہٮ۪کو نہٕ ناو تھٲیِتھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ، کٲنٛسہِ ؤلیَس پٮ۪ٹھ، ؤلی سٕنٛدِس ناوَس پٮ۪ٹھ ہٮ۪کو نہٕ مسجد بَنٲیِتھ، مگر رۄبَن کوٚر سوٗرٕ کَتھ پٮ۪ٹھ نٲزِل؟ گاو ہٕنٛدِس ناوَس پٮ۪ٹھ۔ گاو گژھِ تھوٚد کِنہٕ ؤلی خۄدا؟ مگر اگر ژٕ یہِ گاو تہِ وٕچھکھ، گٲو ہُنٛد ناو کیٛازِ آو سورس تھاونہٕ؟ یہِ گاو تہِ ٲس أکِس ؤلی خۄداے سٕنٛز گاو۔ کیٛاہ ٲس؟ یہِ گاو تہِ ٲس، یہِ چھَنہٕ چٲنۍ تہٕ میٲنۍ گاو، یہِ ٲس أکِس ؤلی خۄداے سٕنٛز گاو۔ ییٚمِس گٲو ہُنٛد اَتھ منٛز واقعہ لیکھِتھ چھُ، یۄس بنی اسرائیلس منٛز ییٚلہِ اَکہِ دۄہ قتل اکھ گوٚو، اَکٕے آیت چھِ۔ اتھ سورہ شریفس منٛز چھِ اَکٕے آیت۔ اَکٕے آیت نہٕ، بلکہِ اَکُے واقعہ۔ سوری، اَکُے واقعہ، اَکُے واقعہ چھُ۔ اور أتھۍ واقعہ کِس ضمنس منٛز چھِ کینٛہہ آیتہٕ گٔمژٕ نٲزِل۔ اور أتھۍ بُنیادس پٮ۪ٹھ آو ناو تھاونہٕ، تھوٚو رۄبن ناو کیٛاہ؟ سورۃ ال۔ یہِ اوس أکِس ؤلی خۄداے سُنٛد گاو۔ أمِس اوس بچہٕ لۄکُٹ۔ ییٚمہِ ساتہٕ أمِس ٲخری ٹایم ووت، چوٗنٛکہِ ؤلی خۄدایَن چھُ گۄڈَے پتہ آسان، اگر یہِ غٲفِل آسہِ ہا، أمِس ما ترِ ہے فِکرِ بہٕ کر مرٕ؟ تہٕ ما ترِ ہٮ۪س۔ گوٚو اَتٮ۪ن چھُ ذہن دِوان اسلام، شریعت چھِ ذہن دِوان نہ ؤلی تہٕ عام لوٗکھ گژھن نہٕ برابر کینٛہہ۔ أکِس مومنس چھُ پتہ آسان بہٕ کر مرٕ۔ مرنہٕ برونٛہہ تُج أمۍ یہِ گاو، دوٚپُن، اگر بہٕ دُنیا منٛز درٛاوُس، ییٚمِس گٲو نیُن باقٕے، میٲنِس نیٚچوِس تام واتہِ، میٲنِس اولادس تام واتہِ نہٕ یہِ گاو کِہیٖنۍ، لہذا کرن بہٕ یہِ خۄدایس حوالہٕ۔ اللہ اکبر۔ لہذا کرن بہٕ یہِ گاو کرن خۄدایس حوالہٕ۔ أمۍ تُج یہِ گاو، ترٛٲوٕن جنگلس منٛز أکِس کرٛوٗرس نِش۔ کرٛوٗر زنٛڈ اوس تتٮ۪ن۔ دوٚپنس، خۄدایا، یہِ چھے حوالہٕ۔ میون نیٚچوٗ ییٚلہِ بوٚڑ گژھِ، تٔمِس دیٖزِ یہِ پانے تَمہِ ساتہٕ۔ مگر یقیٖن چھُ أمِس۔ یہِ یقیٖن چھُنہٕ ژےٚ تہٕ مےٚ، یہِ کٔمِس چھُ آسان یقیٖن؟ یُس پٔزۍ پٲٹھۍ آسہِ، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جیوتے انسان۔ ییٚمۍ پننٮ۪ن خواہشن کھش آسہِ کوٚرمُت، رٔٹمٕژ آسن خۄدایس تہٕ نبی سٕنٛز خواہش، تٔمۍ سٕے چھُ آسان یقیٖن کامل۔ اَسہِ ما چھُ یقیٖن؟ أسۍ چھِ دَپان، اگر أمۍ ییٚتٮ۪ن یہِ زٔمیٖنو ڈوٗر چھُ، فصل چھُ تیار، اگر نہٕ بہٕ رٲچھ روزٕ، یہِ باغ چھُ، مٮ۪وٕ چھُ تیار، اگر نہٕ بہٕ رٲچھ اَتھ روزٕ تہٕ یہِ مۄکلہِ سورُے۔ گوٚو، مےٚ چھُنہٕ توکل خۄدایَس پٮ۪ٹھ۔ توکل تہِ کَتہِ گژھِ؟ وَن، ییٚلہِ نہٕ مےٚ زکاتٕے بَرٕ، گژھِ کَتھ توکل؟ میٲنِس باغس کرِ ہے رۄب رٲچھ، ترٛٹہِ منٛز تہِ رچھیس، گٹہِ منٛز تہِ رچھیس، مگر اگر مےٚ اتھ پنُن حق آسہِ ہے امیُک ادا، اسہِ ما کٔرۍ تِم چیٖز ادا؟ أسۍ چھِ توے پریشان، اسہِ گژھِ کُنہِ تہِ ساتہٕ ہیٚکہِ کانٛہہ تہِ پرابلم گٔژھِتھ۔ بہرحال، ییٚلہِ أمۍ خۄدایس حوالہٕ کٔر یہِ گاو، نیٚچوٗ گوٚو بڑان، بچہٕ گوٚو بڑان، تہٕ یہِ گوٚو اَکہِ دۄہ جنگلس منٛز تہٕ یہِ گاو آیس پتہٕ۔ یہِ دِژ نہٕ خۄدایَن واپس۔ ییٚلہِ نہٕ یہِ بلوغیتس ووت، ییٚلہِ جوانٕے گوٚو، وۄنۍ ہیٚکہِ یہِ گٲو پانَے حفاظت۔ تَمہِ پتہٕ چھُ خۄداے سٕنٛز حفاظت ضروٗرت۔ مگر ییٚلہِ وۄنۍ یہِ باہوش بنیو، أمِس دِژ رۄبن گاو۔ آیس یہِ گاو پتہٕ پتہٕ تہٕ وٲژ گرٕ۔ تہٕ بہرحال، أتھۍ دوران چھُ گژھان اَتھ بنی اسرائیلس منٛز واقعہ اکھ۔ اَتہِ چھُ اکھ شخص گژھان قتل۔ اکھ شخص چھُ یِوان قتل کرنہٕ۔ ییٚلہِ قتل کرنہٕ آو، یِم لارے کٔمِس نِش؟ موسیٰ علیہ السلامس نِش۔ دوٚپُس، ہے، موسیٰ علیہ السلام، اَسہِ حظ گوٚژھ یہِ فِکرِ ترُن، یہِ قتل کٔمۍ چھُ کوٚرمُت، یہِ قٲتلہٕ سُنٛد ناو حظ گوٚژھ اَسہِ فِکرِ ترُن، یہِ قٲتل حظ گوٚژھ نوٚن نیرُن۔ دعا کر حظ رۄبس۔ فرماوان، دعا کوٚرُن رۄبن، کوٚر حُکم نٲزِل، فرموس، اے موسیٰ علیہ السلام، ژٕ وَن تہٕ اَتھ قومس، دَپُکھ، نیر گاو اکھ کٔرِوُن ذبح۔ گاو اکھ کٔرِوُن، گاو اکھ کٔرِوُن ذبح۔ ییٚلہِ گاو ذبح کٔرِوُن، تٔمۍ سُنٛد کانٛہہ تان تُلِو، تَمہِ تانہٕ سۭتۍ دِیِو أمِس موٚمتِس اِنسانس، أمِس دِیِو ٹاس یا ژٔر دِیوُس، یہِ گژھِ زِندٕ وۄنۍ پانے۔ قرآنن کیٛاہ ہیٚچھنٲوۍ أسۍ؟ ؤلی سٕنٛز چھےٚ گاو۔ ؤلی سٕنٛز چھا؟ ؤلی سٕنٛز گاو یی مارنہٕ، تٔمۍ سٕنٛدِ کُنہِ تانہٕ سۭتۍ اگر موٚمتِس دِمو ژٔر تہٕ سُہ گژھِ، وۄنۍ اگر ؤلی خۄدا یی دستہِ پاک لاگٮ۪س، تَتھ کیٛاہ چھُ وَنان؟ ژٕ وَن تہٕ شرک۔ یہِ چھُ قرآن ژےٚ دِوان ثٲبِت کٔرِتھ۔ یِمو ووٚن نہ حظ، وۄنۍ کِژھ گژھِ آسٕنۍ، کِژھ رنٛگ کیُتھ گژھِ آسُن، کۭژاہ بٔڑ گژھِ آسٕنۍ؟ یِمو کٔرۍ واریاہ سوال۔ ٲخٕر کار ووٚننکھ یِہوٚے، خال خط ووٚننکھ یِہوٚے، یۄس أمِس نِش گاو، کٔمِس نِش؟ أمِس جوانَس نِش گاو چھِ۔ یِم گٔے ژھاران ژھاران تہٕ یہِ گاوا چھےٚ میلان کُنہِ جایہِ۔ تامَتھ لوٚگ یِمو شرط، دوٚپُکھ، ییٚتٮ۪ن یہِ گاو اَسہِ، یِژھ گاو اَسہِ میلہِ، ییٚمہِ سٕنٛدِ سۭتۍ یہِ مردٕ زِندٕ گژھِ، ییٚمِس نِش میلہِ، ییٚلہِ تٔمِس گاوِ ہُنٛد أسۍ چمڑٕ والو، ییٚلہِ أسۍ تٔمِس چمڑٕ والو، أسۍ دِمو تٔمِس تیوٗتاہ سۄن، یوٗتاہ ییٚمہِ سۭتۍ یہِ چمڑٕ بٔرِتھ یی۔ تیوٗتاہ سۄن دِمو تٔمِس، ییٚمِس نِش یہِ گاو نیرِ۔ یہِ گاو کٔمِس نِش ٲس؟ بہرحال، اَتھ چھُ واریاہ زیوٗٹھ واقعہ چھُ یہِ۔ تہٕ ییٚلہِ أمِس نِش یہِ گاو نِنہٕ آیہِ تہٕ، اور یہِ واقعہ، أتھۍ واقعہس پٮ۪ٹھ چھُ رۄبن تھوٚومُت ناو یَتھ سورہ شریٖفس کیٛاہ؟ سورۃ ال۔ گوٚو سورہ شریٖفس یُس أسۍ توحیٖد چھُ ہیٚچھناوان، قرآن، یُس توحیٖدُک ژونٛگ چھُ، توحیٖدُک آگُر چھُ، أمۍ توحیٖدی کلامن اتھ توحید کِس کلامس آو ناو تھاونہٕ گاو پٮ۪ٹھ۔ سورۃ ابراہیم، سورہ ابراہیم، سورہ یوسف، یِم کیٛاہ؟ یِم چھا خۄدا؟ کُنہِ سورہ شریفس ناو سُہ، کُنہِ سورہ شریفس چھا تۄہہِ وُچھمُت؟ 114 سورہ شریف چھِ کتھ منٛز؟ قرآن مجیدس منٛز۔ کُنہِ سورہ شریفس چھا خۄداے سٕنٛدِس ناوس پٮ۪ٹھ ناو؟ کتاب کٕہٕنٛز چھِ؟ کلام کون چھُ؟ خۄداے سُنٛد کلام، مگر ناو آوُس تھاونہٕ غیر اللہ پٮ۪ٹھ۔ أکِس سورہ شریفس چھُ ناو سورہ محمد، سورۃ البقرہ، سورہ آل عمران۔ آل عمران کیٛاہ گوٚو؟ مریم علیہ السلام سُنٛد مول موج، ہاں؟ مول حضرت عمران، حضرت عمران، یہِ کٔمِس اوس بب صٲب؟ حضرت مریم علیہ السلام۔ آل عمران، عمران علیہ السلام سٕنٛدِ اولادن پٮ۪ٹھ آو ناو تھاونہٕ کتھ؟ تہٕ لہذا عرض چھُس بہٕ یِتُے یوت کران کہِ یِم وتہٕ ہایہِ اَسہِ قرآنن۔ تبرکات استعمال کرُن، یِمن نِش برکت حٲصِل کرُن، یہِ ہوو اَسہِ قرآنن۔ تہٕ بہرحال، واتخذوا من مقام ابراہیم مصلیٰ، عرض اوسُس بہٕ یہِ کران کہِ واتخذوا من مقام ابراہیم مصلیٰ، اے مسلمانو، اے مومنو، ییٚلہِ تُہۍ حجس دوران اتھ مقام ابراہیمس نِش وٲتِو، یہِ بنٲیِو نماز پرنٕچ جاے۔ یہِ بنٲیِو نماز پرنٕچ۔ چھُ کیٛاہ اتھ مقام ابراہیم؟